سٲنِس بَچَس حظ گٔے آز 10 دۄہ حظ. یہِ حظ چھِ 15 فروری حظ, گَرِ درٛامٕژ 3:30 حظ. سُہ دۄہ پٮ۪ٹھ مان حظ آز حظ چھِ 3rd دۄہ. اَسہِ حظ چھِنہٕ تَتھ منٛز کانٛہہ تہِ اِنفارمیشَن, کانٛہہ پَتہ, کانٛہہ سُراہ. اَسہِ چھَنہٕ وٕنہِ ییٚتہِ نہٕ کانٛہہ ہَمساے چھُ, چاہے کانٛہہ رِشتہٕ دار چھُ, چاہے مان ژٕ غٲر لوٗکھ چھِ, کانٛہہ چھِنہٕ اَسہِ أمِس بَچہِ سُنٛد وَنان یہِ کَتہِ چھُ یا یہِ وٕچھ اَسہِ یا کینٛہہ. اگر کٲنٛسہِ تہِ یی آے, کٲنٛسہِ تہِ ماجہِ, ہر کانٛہہ زٔنۍ چھِ زانان أکِس اولاد سُنٛد دود کیٛاہ چھُ. مےٚ گٔے آز 10 دۄہ حظ گٔے مےٚ آز وٕچھان, ترسان گٔے مےٚ آیہِ أچھ ترسان, میون بَچہٕ بہٕ وٕچھ نہ کُنہِ ساتہٕ, بہٕ وٕچھ نہ بیٚیہِ پَنٕنیو أچھو وٕچھ نہ بہٕ پَنُن کُلۍ گَنڈا سَروایَن. اگر کٲنٛسہِ تہِ نِش چھُ, چاہے کٲنٛسہِ مَزاق آسہِ کوٚرمُت, چاہے کٲنٛسہِ اَتھوا چھِ اَسہِ گوٚمُت, یا کٲنٛسہِ نِش آسہِ سون بَچہٕ, سُہ ما دَپہِ خبر اگر بہٕ واپَس دِمَکھ, مےٚ ما کَرَن یہِ پُلیٖس کیس ما کَرَن, یا مےٚ ما کَرَن بیٚیہِ کانٛہہ کیس ما کَران. أسۍ چھِ گُلۍ زٕ گٔنڈِتھ أپیٖل کَران. أسۍ کَرو نہٕ تَتھ اِنسانَس کانٛہہ تہِ کیس, یا تَتھ اِنسانَس واتناوو نہٕ کانٛہہ تہِ اِزا أسۍ اگر اَسہِ پَنُن بَچہٕ واپَس دِیے. أسۍ پھیرِ کٲنٛسہِ ہَمسایَس نِش آسہِ, ہَمسایَس پَتہ آسہِ مےٚ وٕچھ یہِ بَچہٕ ہُتھ پٲٹھۍ, یا کٲنٛسہِ رِشتہٕ دارَس پَتہ آسہِ, یا کٲنٛسہِ آوُٹ سایڈ ہَمسایَس آسہِ پَتہ اَسہِ وٕچھ یہِ بَچہٕ ہوکُن گژھان, سُہ آسہِ کھۄژان اگر بہٕ وَنہٕ بہٕ گژھٕ مُلوِس اَتھ منٛز. کٲنٛسہِ اِنسانَس أپیٖل کَران اگر کانٛہہ تہِ سُراخ, کانٛہہ تہِ مان کیٚنٛہہ تہِ چھُ میون بَچہٕ کُنہِ جایہِ وٕچھمُت, گژھان چھُ وٕچھمُت, یا یِوان چھُ وٕچھمُت, یا کٲنٛسہِ نِش چھُ, سُہ دِتِن اَسہِ مہربٲنی کٔرِتھ پَنُن بَچہٕ واپَس. بہٕ حظ چھُس پَنٕنہِ بَرادٔری یِہوے وَنان کہِ چاہے سُہ رِشتہٕ دار آسہِ ہا, مےٚ ہَمساے آسہِ ہا, دوٗلیُک آسہِ ہا, پَنُن آسہِ ہا, کُنہِ جایہِ ترٲیِن میٲنِس بَچَس, بہٕ حظ اَنہٕ بَچہٕ پَنُن تُلِتھ. چاہے سُہ, اَسہِ حظ چھِ پُلیٖسَن پرٛٮ۪تھ جایہِ ڈَبہٕ تھٲومٕتۍ, اگر تِمَن ڈَبنٕے منٛز ترٛایہِ چیٖٹھ, پھَلٲنۍ جایہِ چھِ مسجِد منٛز چھِ, اَستانَس منٛز چھِ, یا کُنہِ تہِ جایہِ چھِ, بہٕ حظ ہٮ۪کہٕ پَنُن بَچہٕ رٔسیٖو کٔرِتھ. مےٚ حظ چھِنہٕ تٔمِس اِنسانَس سۭتۍ کٕہٕنۍ تہِ غرض, نہ حظ کَرنَس بہٕ پُلیٖس کیس, نہ حظ کَرَس کانٛہہ چیٖز. کَم سے کَم سوٗنٛچِن حظ, اَسہِ چھِ 10th دۄہ آز پنٛنِس بَچَس, اَسہِ کیٛاہ چھُ گژھان وٕنکیٚنَس, سُہ چھُ خۄدایی بہتر زانان. بہٕ ہٮ۪کہٕ نہٕ تَمہِ علاوٕ مٔنِتھ کیٚنٛہہ کہِ کیٛازِ ہر أکِس چھُ بَچپَن پَنٕنۍ, بَچہِ سٕنٛدِ خٲطرٕ زانان اَسہِ بَچہٕ وولٕے. اگر میٛٲنۍ ہَمسایَن کانٛہہ کٲنٛسہِ تہِ رِشتہٕ دارَن, یا میٛٲنۍ ہَمسایَن میون بَچہٕ گوٚو شامَن گَرٕ, شامَن لوٚگ نہٕ اَتھِ, پَتہٕ سوٗنٛچ تِم اگر بہٕ بَچہٕ نٮ۪بر کَڑان, خبر مےٚ ما بَنہِ کانٛہہ کیس یا کانٛہہ چیٖز, بہٕ چھُس تٔمِس گُلۍ گٔنڈِتھ کران کہِ مےٚ سوٗزِن پَنُن بَچہٕ واپَس. میانہِ طرف آسہِ نہٕ کانٛہہ کیس, نہ آسہِ کانٛہہ چیٖز, بہٕ منٛگہٕ پُلیٖس تہِ معٲفی, دَپَس نہ یہِ تھٲیِو لایِن تَتہِ یَلہٕ, أمِس بِچارَس گوٚو یہِ ایٚپِسوڈ, أمۍ سوٗز نیوٗر شامَن گَرٕ, پَتہٕ ہیوٚکُے نہٕ یہِ نٮ۪بر کٔڑِتھ کِہیٖنۍ. ییٚمہِ تہِ حِساب تٔمِس ہیٚلپٕچ میٛٲنۍ ضروٗرت آسہِ, بہٕ حظ کَرٕ تٔمِس ہیٚلٕپ, مگر مےٚ دِیِو پَنُن بَچہٕ واپَس. مےٚ اپنے بَچے کہِ مگر نہیں رہ پاؤں گا, کیونکہ میں نے اپنی زندگی میں صرف ایک قربان کی ہے. صرف ہاتھ جوڑ کے اسے معافی مانگتا ہوں, اور کچھ نہیں کہوں گا اس کے خلاف, نہ میں کاروائی کروں گا اس کے خلاف, نہ اور کچھ کہوں گا, صرف وہ مجھے اپنا بچہ دے دو, بس کچھ نہ کچھ مجھے دے دو, کیونکہ میں نہ جیتا ہوں نہ مرتا ہوں. میں صبح یہی صبح جب لائٹ آتی ہے, میں چاہتا ہوں کہ آج شکر خدا کہ آج شام تک مجھے ملے گا بیٹا. جب شام آتی ہے, میں نہ جیتا ہوں نہ مرتا ہوں. میں ایک ہی بار اگر مجھے مارے تو کوئی بات نہیں, لیکن میں پل پل ایک ایک سیکنڈ مر رہا ہوں. مجھے جب بھی فون آتا ہے, میں سوچتا ہوں بس کچھ نہ کچھ خبر آئی ہوگی, لیکن کچھ نہیں پتا چلتا.